گۄڈے چیز اسہِ پوٗرٕ پلین چیز اسہِ یہِ راڈ واڈ یِم چیٖز چھِ یِم چیٖز چھِنہٕ کِہیٖنۍ لٔگِتھ آسان یہِ چھُ آسان گۄڈٕ فُلی پلین سٹیجَس منٛز یُتھُے ہیٚوان چھُ یہِ واتُن یہِ چھُ واتان کہِ یَتھ سٹیجَس منٛز اگر تُہۍ وٕچھان ٲسِو پَتہٕ چھِ اَتھ منٛز گۄڈٕ یِم راڈٕس لَگان پَتہٕ چھِ یہِ پَتہٕ چھِ یِم ہَب راڈ لَگان پَتہٕ چھِ ہَب لَگان موٹَر چھُ لَگان وایرِنٛگ چھِ ترٛاونہِ یِوان ژور بیٹری چھِ لٔگِتھ کوٗتاہ ٹایم نیران اَتھ چھُ نیران فُل چارجَس 90 کِلوٗمیٖٹٲرٕس 90 to 100 کِلوٗمیٖٹٲرٕس چھِ أسۍ وَنان اَتھ چھِ نیران آن روڈ یِم اَسہِ وٕچھمٕتۍ چھِ وٕنکٮ۪ن آن روڈ چھِ اَتھ 9 اِنِشیٹِو اِ رِکشا اٮ۪سَمبٕل کَرنُک ییٚتہِ سُہ اوس اَمہِ موٗجوٗب کہِ ییٚتہِ بَڑِ اِمپلایمٮ۪نٛٹ ییٚتہِ مِل روزگار اَسہِ بایَن میٛانٮ۪ن یِم بے روزگار چھِ یِمَن نہٕ کٲم چھِ مِلان کِہیٖنۍ تِمَن مِلہِ روزگار ییٚتہِ چھُنہٕ اٮ۪سَمبلِنٛگ یوٗنِٹٕے یوت اَتھ کینٛہہ اَتھ چھِ سٔروِس سٮ۪نٹَر تہِ ییٚتہِ تٔمِس بٲیِس سۭتۍ ییٚمۍ گۄڈنیُک کٔشیٖر ہُنٛد اِنِشیٹِو چھُ نیوٗمُت أمۍ گۄڈنِچ ای رِکشا سٔروِس چھا کٔشیٖرِ منٛز ترٲومٕژ بیٚیہِ چھِ یِم پانہٕ تہِ اٮ۪سَمبٕل کَران یِمو کِتھ پٲٹھۍ چھِ اِنِشیٹِو ہُنٛد یِمَن سۭتۍ کَرو کَتھ یُس اِنِشیٹِو ای رِکشا اٮ۪سَمبٕل کَرنُک ییٚتہِ سُہ اوس اَمہِ موٗجوٗب کہِ ییٚتہِ بَڑِ اِمپلایمٮ۪نٛٹ ییٚتہِ مِل روزگار اَسہِ بایَن میٛانٮ۪ن یِم بے روزگار چھِ یِمَن نہٕ کٲم چھِ مِلان کِہیٖنۍ تِمَن مِلہِ روزگار ییٚتہِ چھُنہٕ اٮ۪سَمبلِنٛگ یوٗنِٹٕے یوت اَتھ کینٛہہ اَتھ چھِ سٔروِس سٮ۪نٹَر تہِ ییٚتہِ تُہۍ چھِو کَران سٔروِس تہِ ییٚتہِ بیٚیہِ اٮ۪سَمبٕل تۄہہِ کِتھ پٲٹھۍ سوٗنٛچِو أسۍ کَرو ییٚتہِ یہِ اٮ۪سَمبٕل تۄہہِ کِتھ پٲٹھۍ اِنِشیٹِو اِنِشیٹِو اَمہِ کِنۍ کیٛازِکہِ أسۍ ٲسۍ گۄڈنِکۍ اِلیکٹِرٛک وِہیٖکلَس سۭتۍ ییٚتہِ ڈیٖل اوس کَران کَمپٔنی أسۍ ٲسۍ فٔسٹ کَمپٔنی کٔشیٖر منٛز تہٕ پَتہٕ وارٕ وارٕ چھِ یِوان اٮ۪کٕسپیٖریَنٕس کامہِ منٛز اَسہِ سوٗنٛچ نہ ییٚتہِ گٔژھ اَسہِ اِنوالو گژھٕنۍ لٔڑکہٕ نَتہٕ چھِ یِوان یِم نیٚبرٕ تہِ بَنٲیِتھ یِم باقٕے جایہِ چھِ یَتھ گۄڈٕ چیسِس اَسہِ یۄس چیسِس أسۍ بَناوان چھِ یہِ چھِ آسان تَلہٕ پٮ۪ٹھ چھِ یہِ بَناوان یہِ چھِ آسان خٲلی یَتھ منٛز چھِ گۄڈٕ وایرِنٛگ ہَب موٹَر ویٖل ہَبٕس یِم باقٕے چیٖز سٲری بَنان اَمہِ پَتہٕ چھِ یِوان یہِ پھِرنہٕ پھِرِتھ چھِ یہِ واتان کہِ لگ بگ أکیٛاہ ہُتھ سٹیٹَس منٛز اَسہِ یُس یہِ آٹو چھُ اَتھ سٹیٹَس منٛز چھِ یہِ واتان پَتہٕ چھِ یہِ فِلِپ گژھان پَتہٕ چھِ یِم باقٕے فرٛیم وارٕ وارٕ کھَسان اَتھ سٲرسٕے وِدِن 2 ڈیزَس منٛز چھِ آسان یہِ ریڈی أسۍ چھِ حال فِلحال ییٚتہِ ای رِکشا ییٚتہِ بَناوان بیٚیہِ چھِ اَسہِ یہِ سٔروِس سٮ۪نٹَر اَکہِ سایڈُک پَنُن اَسہِ چھِ ییٚتہِ پنٛنِس یَتھ ناو کَشمیٖر ای وی موٹٲرٕز کَمپٔنی نیم أسۍ چھِ ییٚتہِ ای رِکشاز تہٕ اَمِکۍ اٮ۪سَمبلِنٛگ یوٗنِٹ تھوٚمُت حال فِلحال یُس اَمیُک سامان چھُ یہِ کَتہِ پٮ۪ٹھ چھُ تۄہہِ واتان حظ یہِ چھُ واتان ویریَس جایو پٮ۪ٹھ زیادٕ تَر چھِ یہِ واتان ڈہلی چھِ واتان کیلکَٹا واتان یہِ چھِ 2-3 جایَن پٮ۪ٹھ واتان پَتہٕ چھِ أسۍ ییٚتی اٮ۪سَمبٕل کَران تۄہہِ ووٚنوٕ مےٚ اَمہِ برونٛٹھ تہِ اَسہِ اوس ریٖزَن یِہوٚے اَسہِ نِش ٲسۍ واریاہ رِپوٹَر آیہِ اَسہِ نِش أسۍ چھِ واریاہ تہے دِل سۭتۍ تِہُنٛد شُکریہ ادا کَران تُہُنٛد شُکریہ ادا کَران کیٛازِکہِ اَمہِ سۭتۍ چھُنہٕ اَسی یوت کینٛہہ اَمہِ سۭتۍ چھِ پوٗرٕ عوامَس ماٹِویشَن مِلان اَمہِ سۭتۍ چھِ یِمَن بایَن میٛانٮ۪ن ماٹِویشَن مِلان کہِ یِم کَرہَن کٲم فٔردَر اَمہِ سۭتۍ چھِ یِمَن تہِ باسان أسۍ چھِ کُنہِ جایہِ صحیح جایہِ اَسہِ کوٚر پَنُن پان اِنکلوٗڈ اَمہِ سۭتۍ چھُ باقٕیَن تہِ ماٹِویشَن مِلان تِم تہِ کَرَن کٲم تَتھ خٲطرٕ چھُس بہٕ شُکُر گُزار تُہُنٛد اَمہِ ساتہٕ چھِ وایرِنٛگ سیٚٹ اَپ گژھان سورُے گژھان اَمہِ ساتہٕ چھِ پوٗرٕ یِم آٹو واٹو بَنان یا مےٚ اوس یِہوٚے موٹِو اَمی موٗجوٗب کہِ اَسہِ گوٚژھ ییٚتہِ اِمپلایمٮ۪نٛٹ جَنریٹ گژھُن بیسِک ریٖزَن چھُ تی اگر تۄہہِ وٕچھُن چھُ بیسِک ریٖزَن چھُ اٮ۪سَمبلِنٛگ یوٗنِٹ چَلاونُک کہِ اَسہِ گوٚژھ اِمپلایمٮ۪نٛٹ جَنریٹ گژھُن اَسہِ گوٚژھ ییٚتہِ لُکَن پنٛنٮ۪ن رفاقت واتٕنۍ پنٛنٮ۪ن لٔڑکَن رفاقت واتٕنۍ پَتہٕ کٔژ بیٹری چھِ یَتھ لَگان حظ اَتھ چھِ لَگان 4 بیٹری اَکہِ سایڈٕ چھِ اَسہِ پنٛنہِ أکیٛاہ یِم بیٹری چھِ اَتھ 4 لَگان یِمَے 4 چھِ گژھان اِنٹَر کَنٮ۪کٹ اَتھ چھِ بَنان 48 وولٹ ہمارے گھر میں